او رحمانہ، ہُہ کیٛاہ اوسُکھ گنیشا وَنان تَتٮ۪ن یہِ ہَتَن ہِنٛدۍ ٹھٔجوان؟ دَپان ہے تُہُنٛدُے یوت ٹھٔجوان چھُ خراب گوٚمُت۔ یہِ ہسا نہٕ چھُ ژےٚ توٚگ یہِ وَوُن کِنہٕ ژےٚ ما کوٚرُتھ بدل کینٛہہ فیل ویل؟ وۄنۍ چھُکھ نہٕ مےٚ بوٚڑَن وَننَسٕے۔ ہتے مۄکھتہِ کران کۄم کتھ ژٕ یِم؟ ژےٚ اگر کانٛہہ کینٛہہ تہِ چھُے ونان میٲنِس بارس منٛز، تٔمِس چھُنہٕ توٚگمُتُے، تٔمِس چھُنہٕ ہُہ توٚگمُت، تٔمِس چھُنہٕ یہِ توٚگمُت، ژٕ کیازے مانان تِہُنٛدُے؟ تیٚلہِ چھُسے بٕے باورٕ تہٕ بے عقل۔ میون چھُے نہٕ ژےٚ باسنٕے بہٕ یِژھ کٲم چھُس کران، مے 10 آسان ونان، ہتو رحمانو اَسہِ دِتو ٹھٔجوان ؤیِتھ، ہتو رحمانو ہُہ کٲم ونتو کِتھ کٔنۍ کرٕنۍ، یہِ کٲم ونتو کِتھ کٔنۍ کرٕنۍ۔ ہتے واحد چھکھ ژٕ زنان مےٚ، یۄس مےٚ زنٛگہٕ کڑنس چھِ، کٔرِتھ کرٲیِتھ چھکھ نہٕ مُجرٲیی دِوان۔ سون ٹھٔجوان چھُ ساروٕے ٹھٔجوانو منٛز اصل، اسی لیے تٔمِس چھُ باسیومُت سون ٹھٔجوان چھُ وۄنۍ نہٕ ٹھیٖکھٕے، وۄنۍ ونو یِمن تہِ، یِم تہِ کرہوکھ پریشان۔ تُجہِ ژےٚ وۄنۍ ییٚتٮ۪ن پریشٲنی، ٹھٔجوان پریشٲنی، نیرِ ییٚتٮ۪ن۔ تو نا رحمانو، چانیو ادوارو ترٕیو چھُ مےٚ فِکرِ تران۔ ٹھٔجوانس سۭتۍ چھُتھ ژےٚ کینٛہہ تام فیل کوٚرمُت۔ اسہِ نہٕ بیٚیہِ زانٛہہ اوس تیوٗت بیٲلۍ توٚمُل نیران، یوٗت اسہِ یُہُس درٛاو۔ مےٚ باسان، ژےٚ چھُے گڑبڑ گوٚمُت۔ ژےٚ چھَتھ بیل توٚملہِ ہن نِمٕژ وَونہِ۔ یۄس مےٚ وَوٕنۍ ہن ٲسٕے، سۄ چھَتھ تھٲومٕژ مےٚ باسان گرے۔ ژےٚ چھُے یہِ فیل گوٚمُت، وۄنۍ کیٛاہ کرکھ؟ وۄنۍ تھٲیزِ کٲنٛسہِ اولے ؤنِتھ ٹھٔجوانس مُتعلق۔ مےٚ چھِ پَے، اسہِ آسہِ نہٕ تتہِ کِہیٖنۍ۔ تہٕ نیرِ ییٚتٮ۪ن وۄنۍ مۄکھتہِ، نیرِ ییٚتٮ۪ن۔ تُجہِ ژےٚ وۄنۍ بیٛاکھ پریشٲنی، اَکہِ پریشٲنی ترٛایہِ أمِس معشوق راجنہِ، وۄنۍ لٲجِتھ ژےٚ ٹھٔجوان پریشٲنی۔ ہتے کۭتِہَنٕے حالن واتہٕ بہٕ، تہٕ مےٚ چھُ کالہٕ اکھ حال پٮ۪وان بوزُن، صُبحن بیٛاکھ۔ ووٚنُے ژےٚ کٔمۍ تام پھِستُل تہٕ آیَکھ ژٕ یِہوٚے دَناسیٖری ہٮ۪تھ مےٚ یوٚتَن۔ تہٕ وۄنۍ نیر ییٚتٮ۪ن، مےٚ آیہِ پننُے کلہٕ دود۔ اہن رحمانو، پٔزِس پٮ۪ٹھے کھسی شرارت، تیٚلہِ کیٛاہ؟ ژےٚ یہِ ازلے اوسُے گژھان۔ مےٚ باسیو تَمے دۄہ، ییٚلہِ مےٚ ییٚتے باسیو سُہ زیادٕ بیول، مےٚ باسیو تَمے دۄہ ژےٚ چھُتھ فیل کوٚرمُت، ژےٚ چھُتھ بیل توٚملہِ ہن نِمٕژ وَونہِ، وَوٕنۍ ہن تھٲومٕژ گرے۔ وۄنۍ کَتھ پٮ۪ٹھ چھےٚ شرارت؟ ہنٛگہٕ تہٕ منٛگَے نا ووٚن أمۍ غنی شاہن، تَتھ چھُ دوٗر دوٗر کانٛہہ کانٛہہ تُلہ کھوٚتمُت۔ مےٚ تہِ چھُ یُہُس آسہِ وۄنۍ ٹھل نِش تہِ ٲسۍ اَتھٕ چھٔلِتھ۔ چھا تہٕ یُہُس بیل توٚمُل یَڈا پھٹی اَکھتُے، پَتہٕ چھُکھ ہُمہِ نِش چھٔلتھٕے۔ بَتہٕ بدلہٕ کھٮ۪تھ تہٕ بیل توٚملُے۔ تُل اَصٕل چھُتھ کوٚرمُت، بیٚہہ ژٕے، بہٕ ہا درٛایَس، ژےٚ چھے سَخ شٲشتی میٛانہِ سۭتۍ کھَسان، بہٕ ہا بیٚہمَے تٔمِس نیٚچوِس نِشی۔ کیٛازِ مٔمی، نَے ژٕ آیَکھ تیزرٕ سانٕے یَپور دٔرِتھ، یَژھانٕے چھے، ژےٚ مَے ووٚنُے ییٚمۍ پاپَن کینٛہہ بیٚیہِ؟ تو نا معشوق راجو، نو یہِ کیٛاہ وَنہِ ہا؟ یا وَنہِ ہا مےٚ اَمے ٹھٔجوانُک باقٕے ناو کینٛہہ۔ مےٚ دوٚپ وۄنۍ بیٚہمہٕ بہٕ تام ژیٚے نِش، تَتٮ۪ن آیَس تھوڑا تنٛگٕے پَہَن۔ تٔمِس تہِ آیہِ میٛانہِ سۭتۍ اَکھتُے شٲشتی کھَسان، بیٚیہِ کَران کَلہٕ دود۔ مےٚ دوٚپ وۄنۍ بیٚہمہٕ نیٚچوِس نِشی تام ییٚتی۔ تہٕ موجہِ مٲے آس کھالان پانَس زیادٕ شٲشتی۔ نہ یہِ وَنان آسہِ، وَنان آسہِ یوٗرۍ۔ ہتے مےٚ وٕچھ نا راتھ کۭژاہ کٲم کٔرِتھ تہِ کھٔسیٖل گٲڑۍ کھٲلِتھ تہِ ووٚننم، اینچن ہٮ۪مے کینٛہہ تام حساب، سینٹی میٖٹرن ہٮ۪مے حساب۔ ہتے ما سزن اور، وۄنۍ وَن تہٕ أمۍ ووٚنُے یہِ پوٚزُے یہِ خانٛدرُک کِنہٕ بہٕ چھُس وُنہِ دُلمِلسٕے منٛز؟ أمِس ووٚن نا مےٚ بیٚہونٕے زیادٕ۔ ہتو نا معشوق راجو، تہِ ہا ووٚنے پوٚز۔ سۄ ہا چھے حقیٖقت، خانٛدرٕچ ہا چھے گٔمٕژ، وۄنۍ چھے کتھا وتھا ڈیٹا ویٹا رٹنٕکۍ وُنہِ تھاونَے۔ یپٲرۍ چھُنہ وۄنۍ واریاہ حساب پتہٕ، اتھ چھو کم خرچہٕ لگان اتھ خانٛدرس۔ وۄنۍ تھاو پانہٕ تہِ کرتو تھوڑا اورٕ یورٕ، سونٛچ تو کینٛہہ کرنُک۔ ہتو یِتھ کٲٹھۍ چھے نتہٕ پتہٕ پگاہ پرابلم۔ أسۍ تہِ کۭتِس کالس روزہو أسۍ بٕڈٕ مول موج؟ أمۍ چھُ چانہِ موٗجوٗب تُلمٕتۍ واریاہ ستم آلریڈی۔ وُنہِ تہِ کۭتیاہ؟ وۄنۍ کرتو پانہٕ تہِ کوٗشِش، تھوٚد اورٕ یورٕ، کینٛہہ نتہٕ کینٛہہ سونٛچ تو کینٛہہ کرنُک۔ ناے موجی، ییٚمہِ وِزِ کرٕ بہٕ وۄنۍ کینٛہہ نتہٕ کینٛہہ ضروٗری۔ وۄنۍ تۄہہِ خانٛدرٕچ خۄشخبری تہِ مےٚ دِژوٕ، وۄنۍ چھُ مےٚ پانہٕ تہِ سونٛچُن صحیح صحیح کرُن۔ اہنی، پننہِ طرفہٕ حظ چھُس پرٛٮ۪تھ کُنہِ طرفہٕ ہورٕ فارم، یورٕ کینٛہہ تام، ونان حظ چھُس کینٛہہ نتہٕ کینٛہہ کرٕ۔ وۄنۍ کٔرِو دعا دۄیہِ خٲر، تُہُنٛد تہِ گژھِ آسُن مٲلِس ماجہِ ہُنٛد۔ اتے لگہٕ بہٕ تہِ بیالہِ بچہِ۔ اہنی، یہِ چھُ ضروٗری، نہ کرنس منٛز کتہِ چھُ از وار۔ از گژھِ انسان کینٛہہ نتہٕ کینٛہہ ضروٗری کرن وول آسُن۔ یہِ چھکھ نہٕ وٕچھان، اتھس نہ چھُ وُنہِ خوٗنٕے رُکان، راتھے چھُ لوٚگمُت۔ ژٕ وٕچھ، ییٖژ بینڈیڈ پچ تھٲیِتھ تہِ نہ چھُ اندر نِتھ کِہیٖنۍ۔ وۄنۍ کیٛاہ کرو؟ پنٕنۍ کِنۍ چھُس گریلوٗ وریلوٗ کٲم کران امے موٗجوٗب۔ آ میون گوٚبُر، وٕچھ ژٕ کیٛاہ گٔے کتھ۔ لگیو، از چھُ ضروٗری کینٛہہ نتہٕ کینٛہہ کرُن، نتہٕ کتہِ چھُ مٲلِس ماجہِ شوق آسان سٲنِس بچس گژھِ واتُن سانہِ سۭتۍ تکلیٖف، یا أمِس یی نہٕ یہِ کٲم کرنس وۄندے تہٕ یہِ کرناوہون زورٕ۔ وۄنۍ لگہِ ہا، اگر نہٕ کرکھ تہٕ عادت تہِ کِتھ کٔنۍ بنی، پگاہ کیٛاہ بنی پننِس وقتس منٛز؟